میٛانیو بایو، بیٚنیو، دوستو، رفیٖقو، لہذا کٔرِتھ أسۍ چھِ آمٕتۍ یور پروگرام کرنہِ، تماشہٕ ہاونہِ تۄہہِ لُکن ہٕنٛدِ خٲطرٕ۔ تُہۍ بِہِو آرام سان، أسۍ ہاوو تۄہہِ تماشہٕ۔ اما سنا، مےٚ اوس بوے اکھ، خبر یہِ کتھ داغنس چھُ گوٚمُت۔ ہے، کوٚت گوٚکھ، ہا؟ ہے، چلوا۔ ہے، چلوا۔ ہے، کتہِ آو ژٕ؟ روزُن۔ ہے، ہے۔ یہِ کیٛاہ وٕچھان؟ ہتے چھا خٲرٕے؟ ژےٚ مےٚ کرٛٮ۪کھ کرٛٮ۪کھ کوٚر، مےٚ گۄڈٕ گوٚو کرٛٮ۪کھ کرٛٮ۪کھ کران۔ ژٕ کٔمِس اوسُکھ کرٛٮ۪کھ کرٛٮ۪کھ کران؟ ژٕ تہٕ کَس؟ کیٛازِ؟ ہے، وٕچھِو، خلقو کٔر ترقی۔ اچھا۔ وٕنکٮ۪س ہا وٲتۍ خلق تھدٮ۪ن تھدٮ۪ن ووتن پٮ۪ٹھ۔ اچھا۔ ژٕ چھُکھ وٕنہِ پاگل گژھان۔ ہے، کَتھ ووتن پٮ۪ٹھ ووتُکھ؟ پتہ یارا، دوچھن ژورن پارن تھوٚومُت۔ ژےٚ چھُے تھوٚومُت مےٚ ڈیوٹی دوچھن ژورن یا گامس منٛز۔ نتہٕ زٔمیٖندٲری کر۔ ہے، ترٛاو تہٕ زٔمیٖندٲری تہِ اُکنُے۔ اچھا۔ گام تہِ اُکنُے۔ اچھا۔ لہذا کٔر ژٕ گژھکھ کٲم، ژٕ گژھ پرنہِ۔ پرنہِ؟ آ۔ آ، مےٚ چھے چیٚنٛج، بہٕ گژھے پرنہِ۔ کیٛازِ گژھکھ نہٕ پرنہِ؟ ہتا آز آو LLB کٔرۍ کٔرۍ، MSc کٔرۍ کٔرۍ، ڈگری کٔرۍ کٔرۍ، تٔمۍ بِچارِ کٕنان تِلے گاڈٕ تہٕ مسالہٕ۔ ہے، یہِ چھُنہٕ فارمٲشی برابر۔ کیٛازِ؟ یہِ حظ چھُ فارمٲشی گاش۔ یہِ چھُنہٕ گاش۔ آ۔ اَتھ کیٛاہ کاسٹمر چھِ یا مےٚ چھُنہ ییٚتہِ گاش۔ ہے، کَتہِ چھِ؟ ژٕ چھُکھ کاسٹمر کھۄتہٕ بدتر گوٚمُت۔ لہذا کر نیر سا پرنہِ۔ پرنہِ؟ آ۔ آ، نا، بہٕ لگا نہٕ پرنہِ۔ ہے، نیر پرنہِ، پاگلا۔ آ، دوٚپنَے اَن سا پِنڈِنٛگ چارٕج، ژٕ کَتہِ اَنَکھ؟ پِنڈِنٛگ چارٕج دِمہٕ بہٕ۔ دوٚپنَے اَن سا کِتاب، ژٕ کَتہِ اَنَکھ؟ کِتاب تہِ دِمہٕ بہٕ۔ آ، دال بَتہٕ؟ دال بَتہٕ یی گورمٮ۪نٛٹ۔ دال بَتہٕ تہٕ گرٛٹھ۔ آ، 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 لَگَس بَلاے یَتھ۔ آ، وَن سا کیٛاہ وَنَے؟ وَن سا۔ آ، کُنہِ کَتھِ ژےٚ بَنہِ نا پانہٕ پَرُن؟ ہے، سانہِ وقتہٕ نہ ٲسۍ سکوٗلٕے کُنہِ۔ تَمہِ ساتہٕ آو غریٖب۔ اچھا۔ تَمہِ ساتہٕ اوس نہٕ علم کُنے۔ آز ہا چھِ بُڈٕ سکوٗل زیادٕ پَہہ گژھان، ہیوٗ۔ ہے، بُڈٕ سکوٗل۔ اچھا، اوس اکھ ماشٹر یِوان، تَس ٲسۍ وَنان کھرٛوٕ۔ اچھا۔ سُہ کھرٛوٕ تہِ موٗد۔ ژٕ وَن تہٕ مےٚ اکھ کَتھ۔ وَن سا کیٛاہ؟ تَس ہا ووٚنُکھ تَمَن کُس لوٚگ وۄنۍ نوکری؟ ہے، بہٕ نہ چھَس نوکری یِوان۔ اچھا، کارٕبار۔ کارٕبار۔ ہے، اَہَن، اَدٕ کیٛاہ؟ اَدٕ بہٕ چھُس نا کران کارٕبار۔ وٕچھِو، پگاہ گژھکھ ژٕ مجبوٗر۔ آ۔ ژٕ کَر وَسکھ شہر۔ اچھا۔ ژٕ ہٮ۪کَکھ گاڑِ کُنہِ بورڈ وٕچھِتھ۔ اچھا۔ سانہِ گامٕچ گٲڑۍ کۄس چھِ؟ ہے، مےٚ چھِ یارا پَتہ ہے۔ کیٛاہ؟ مےٚ چھُ تھوٚومُت نِشان پننہِ گاڑِ۔ ژےٚ کیٛاہ نِشان چھُ تھوٚومُت؟ اَسہِ چھِنہ تِم اوٚبرِ گوٗرۍ۔ اچھا۔ آ، ییٚلہِ تِم بَٹہٕ والہِ تَتھ تیز چھِنہ آسان تَتھ پٮ۪ٹھ گاڑِ پٮ۪ٹھ، اَہَن، اَہَن۔ مےٚ چھِ تَران دوٗرِ فِکرِ یہِ چھِ بامبرَس گٲڑۍ۔ اچھا۔ اَہَن حظ۔ ہے؟ آ، بہٕ لَگَے نہٕ آز پَرنہِ۔ کیٛازِ؟ نا، بہٕ گژھٕ آتھوارِ دۄہ۔ آتھوارِ دۄہ گٔے چھُٹی۔ آتھوارِ دۄہ چھِ چھُٹی آسان؟ آتھوارِ دۄہ گٔے چھُٹی۔ اچھا، آتھوارِ چھُٹی آسان۔ آ، نیر سا تُل، نیر، نیر۔ سب گژھا؟ اہن۔ آ، گژھا بہٕ تیٚلہِ؟ ہے، اہن، نیر۔ تیٚلہِ نیرا بہٕ؟ نیر خۄدایَس حوالہٕ۔ آ، آ، گژھا وَنَے۔ وَن سا کیٛاہ؟ مےٚ دِ وۄنۍ تیٚلہِ چِنٛگَم۔ چِنٛگَم؟ ہے، چِنٛگمہٕ یِہوٚے کٔمۍ ووٚن؟ اَدٕ؟ ژےٚ دِمَے بہٕ چاکلیٹ۔ چاکلیٹ، ہا؟ آ۔ نہ، مےٚ گوٚژھ یہِ پَننُے چِنٛگَم۔ پَننُے چِنٛگَم؟ اَوَے۔ ژےٚ دَنٛدَن لٲرِتھ چھِ گژھان۔ ہے، سُہ آس، یَتھ بِگ ببل وَنان چھِ۔ آ، بِگ ببل، بِگ ببل۔ چھِ زَنہِ کھٮ۪وان۔ گوٚو ببلٕے بیٛاکھ۔ ژےٚ چھِیا پَتہ؟ وَن سا۔ اَمہِ سۭتۍ چھُنہ اِنفیکشن گژھان۔ کَمہِ سۭتۍ؟ اَمہِ بِگ ببلو سۭتۍ۔ ہے، نہ۔ ہے، وٕچھو، لیز کھیٚتن اِنسان، کُرکُری کھیٚتن اِنسان۔ یہِ کُرکُری چھُ تُلان پَتہٕ توس میٛادَس، اَمہِ کِس آو کُرکُری۔ اچھا، اچھا۔ اَہَن حظ، کیٛاہ؟ اَمہِ سۭتۍ تہِ گژھان اِنفیکشن۔ وٕچھ، کۭژاہ کٲڑ چھِ ژےٚ اَصٕل۔ نہ۔ لہذا کٔرِتھ مہٕ کھیٚیہِ۔ ہا؟ مہٕ کھیٚیہِ۔ تیٚلہِ نیرا بہٕ؟ ژٕ نیر۔ آے وٲے۔ کیٛاہ دٔلیٖل چھے؟ آے، آے وٲے۔ ہے، دٔلیٖل کیٛاہ چھے؟ آے وٲے۔ ہے، دٔلیٖل کیٛاہ ژٕ وَن مےٚ؟ آے ڈاکٹر صٲب، او۔ ڈاکٹر؟ ہے، ڈاکٹر، یو۔ آے ڈاکٹر۔ آے وٲے۔ ڈاکٹر صٲب۔ او، نمبر او۔ ہے، نمبر نا، آے، کمپاوڈر چھِ وَنان پاگلا۔ آے، آے، یہِ گوٚو تھوڑا، مےٚ چھِ زبان تھوڑا موٗڑ پَہہ۔ ہے، کمپاوڈر او۔ ہے، کمپاوڈر صٲب۔ کمپاوڈر صٲب، او۔ ہے، ڈاکٹر۔ ہے، شاباش، شاباش۔ کمپاوڈر۔ آے وٲے۔ آے وٲے۔ آے وٲے۔ ہے، یہِ چھُ سُے۔ یہِ چھُ سُے۔ ڈاکٹر صٲب، ڈاکٹر صٲب۔ کیٛاہ دٔلیٖل؟ ہے، دٔلیٖل چھا کیٛاہ؟ ہے، ژٕ کیٛاہ ہنٛگہٕ منٛگَے فون کران؟ ہے، دٔلیٖل چھا کیٛاہ تۄہہِ؟ ہے، کیٛاہ دٔلیٖل چھا؟ ہے، دٔلیٖل چھا؟ ہے، اَدٕ ژےٚ یارٕ فون کوٚرُتھ، کوٚرُتھ کَتھ؟ ہے، ڈاکٹر صٲبَس، ہے، ڈاکٹر صٲبَس۔ کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ یہِ چھُ بٮ۪مار۔ ہے، سر، تُہۍ چھِو حظ ویٹرنری ڈاکٹر کِنہٕ تُہۍ چھِو لُکہٕ منٛز ڈاکٹر؟ تُہۍ کیٛاہ؟ ہاے، ڈاکٹر صٲب، ڈاکٹر صٲب۔ ہے، یہِ حظ چھِ مےٚ روٚٹ کۄکُر، مےٚ روٚٹ۔ یہِ حظ چھِ وۄشکانٮ۪ن دود۔ ڈاکٹر صٲب، ڈاکٹر آ، ڈاکٹر صٲبَس پیوٚم تہِ گوٚو مُشکِل۔ ہے، افسوس کی بات۔ ہے، ہے، چھےٚ پتہ؟ یہِ حظ چھُ کٲشُر دود لوٚگمُت۔ ہے، ڈاکٹر صٲب۔ آے ووے۔ آے ووے۔ تِکیٛازِ یہِ گژھِ نہٕ زِندٕ روزُن کینٛہہ۔ أمِس کیٛاہ دٔلیٖل چھِ؟ أمِس حظ چھِ خبر کیٛاہ دٔلیٖل۔ اَدٕ کیٛاہ؟ ما گوٚو گوٚبرا نٮ۪بر؟ اَہَن حظ۔ ژےٚ پتہ، آز دَپان چھُ۔ اچھا۔ اگر ہوا نٮ۪بر گژھِ ہا، اَہَن حظ۔ گۄڈٕنِتھ چھُ تٔمِس چیک اپ کَرُن ضروٗری۔ اچھا۔ ژےٚ پتہ؟ اَہَن حظ۔ کوٗتاہ دۄہ اوس نٮ۪بر؟ بہٕ حظ اوسُس تقریٖباً رٮ۪تَس ڈۄڈَس رٮ۪تَس۔ اَدٕ چیک اپ کوٗتاہ دۄہ؟ اَہَن حظ، أمۍ حظ کوٚر چیک اپ۔ کٔمۍ؟ تٔمی حظ۔ ہے، مےٚ کَتہِ اوس چیک اپ کَرُن؟ ژٕے اوسُکھ نٮ۪بر تہٕ مےٚ کَتھ؟ چیک اپ کَرُن ژےٚ أمِس بِچارَس کَتہِ؟ ہے، مےٚ کَتہِ وَنے ژےٚ؟ چلو، ڈاکٹر صٲب، مہربٲنی کٔرِتھ۔ ہے، یہِ چھِ ہے، یہِ حظ چھُ اَنٛدَر پاگل۔ مہربٲنی کٔرِتھ، یہِ کَرِ سُہ علاج۔ اَہَن حظ۔ اگر ہا وۄنۍ نٮ۪بر گژھِ کانٛہہ، اَہَن حظ۔ تٔمِس ہسا چھُ پَتہٕ تور یوکُن پَکان۔ کوٗتاہ نٮ۪بر، کوٗت نٮ۪بر؟ اَکھ گوٚو مطلب لیٹریٖن۔ اگر ہا ییٚتہِ سٹیٹ نٮ۪بر گژھو، جوٚم گژھو، دِلہِ گژھو، اَہَن حظ۔ چندی گڑھ گژھو، اَہَن حظ۔ امبرسر گژھو، تورٕ تھاوان چھُ چیک اپ کَرُن۔ ڈاکٹر صٲب۔ چیک اپ کَرُن۔ مہربٲنی کٔرِتھ۔ اَہَن حظ۔ بیٚیہِ ہسا چھُ اگر نٲیِدَس نِش گژھو، اَہَن حظ۔ اگر سُہ کھوٗر لاگہِ، أکسٕے اَکُے، یہِ پرٛٮ۪تھ کٲنٛسہِ اَکُے۔ اَہَن حظ۔ تَمہِ سۭتۍ ہسا چھُ ایڈٕس گژھان۔ ایڈٕس گژھان۔ اگر ہسا کمپاوڈرَس نِش گژھو، اَہَن حظ۔ سُہ چھُ لاگان اَکُے سُے دوٚن چوٚن، تَمہِ سۭتۍ ہیٚکہِ ایڈٕس گٔژھِتھ۔ اَہَن حظ۔ ہے ڈاکٹر صٲب، اَتھ مُتعلِق چھُ، ہے، کیٛاہ بَلاے لَگہِ؟ أمِس کَتھ حظ گژھِ کینٛہہ؟ کٔمِس؟ ہے، یہِ حظ موٗد۔ أمِس گوٚو ٹیسٹ کَرُن گۄڈٕ۔ کَتہِ کَرَس ٹیسٹ؟ ہے، گۄڈٕ کَران، أمِس چھُنہ کَران پرٛٮ۪تھ جایہِ آز۔ یہِ چھا ویٹرنری پٮ۪ٹھ نیُن؟ فی کُنہِ گامَس منٛز چھِ کَران ٹیسٹ۔ اچھا، ٹیسٹ کَر، اَسہِ تَمہِ ٹیسٹَس پٮ۪ٹھ ژےٚ کیٛاہ پرٛابلِم چھےٚ؟ صٲب، ژٕ أمِس ٹیسٹ لیکھِتھ۔ یِمَن فِلحال کَرُن گۄڈٕ چیک اپ۔ ہاں؟ أمِس کَر حظ گۄڈٕ چیک اپ۔ کَر حظ أمِس چیک اپ گۄڈٕ۔ کَر حظ؟ خالصہ شاہ۔ یکدم۔ ہے، آتا ہے۔ خالصہ۔ ہے، ہے، تُہۍ چھِوا یارٕ اِنسانٕے؟ ہے، یہِ حظ چھُ ٹوٗ اِن وَن۔ ہے، اَسہِ حظ چھُ کُنُے دود، اَسہِ چھُ کُنُے دود۔ ہے، أکسٕے چھُ۔ ہے، اَسہِ حظ چھُ، وۄنۍ حظ ڈاکٹر صٲب، اللہ تعالیٰ دِیٖنو عزت۔ وٕچھ حظ ڈاکٹر صٲب، یِم بٮ۪مارِ حظ چھِ واریاہ، یِم بٮ۪مارِ چھِ واریاہ قٕسمو پھہلان۔ اہن حظ۔ وٕچھ حظ، گۄڈٕنیتھٕے چھِ آلوٗدگی، یعنی کہِ گندگی۔ گندگی وتن پٮ۪ٹھ، لُکہٕ ہٕنٛدیو آنگنو مٔنٛزۍ ترٛاوان آز ژھۄٹھ۔ ژھۄٹھ ترٛاوان۔ تَمہِ سۭتۍ تہِ چھِ بٮ۪مٲرۍ پھہلان۔ مگر تَمہِ خٲطرٕ اوس نہٕ حظ اَسہِ چھِ خاص کر ڈپارٹمنٹن تھوٚومُت، گورنمنٹن تھوٚومُت ڈسٹ بِن۔ آز چھِنہٕ ڈسٹ بِنن منٛز تہِ کٕہٕنۍ ترٛاوان۔ آ، آز اگر مےٚ ژھۄٹھ آسہِ، بہٕ چھُس وَنان بیٛاکھ گرٕ گژھِ نا میٛانہِ سۭتۍ، بہٕ چھُس تُلان تہٕ لگاوان بیٚکِس آنٛگنَس منٛز۔ صٲب، یہِ چھُوا جان؟ اہن حظ۔ بیٚیہِ کیٛاہ آسہِ؟ اہن حظ۔ تَتھ ہسا چھِ پننِسٕے آنٛگنَس منٛز گوٚبرَن کھنٕنۍ۔ اہن حظ۔ تہٕ پٮ۪ٹھٕ کَنٮ۪تھ ترٛاوٕنۍ میٚژ، تَتھ ہسا چھِ بَنان کھاد، سۄ چھِ لَگان پَگاہ فصل۔ ہاکَس، مَرژٕوانٛگَن کُلٮ۪ن، وانٛگَن کُلٮ۪ن۔ اہن حظ۔ بوٗز، اَمے خٲطرٕ چھِ یہِ سِکیٖم، یہِ پروگرام۔ بوٗز سا؟ وٕچھ حظ، ژےٚ چھِ یہِ تکلیٖف چھُے نا یٔڈَس۔ ژےٚ چھِ یہِ گورمٮ۪نٛٹ دِوان 12,000 رۄپیہِ۔ گورمٮ۪نٛٹ، ژٕ چھُکھ حظ ڈاکٹر خربوز؟ ہے نا، ڈاکٹر خربوز۔ ہے، ییٚمۍ حظ چھِ کٔرمٕژ نیٚبرٕ ٹرٛینِنٛگ۔ ژےٚ کیٛاہ پَتہ چھی؟ کَتھ جایہِ؟ امریکہ۔ امریکہس منٛز۔ اچھا۔ اچھا، امریکہس منٛز۔ امریکہس منٛز کٔرمٕژ أمۍ ٹرٛینِنٛگ۔ اوہ، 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 اوہ۔ مےٚ حظ چھُ بوٗزمُت أمۍ سُنٛد۔ اللہ تعالیٰ دِنَے عزت۔ یا اللہ۔ اگر نہٕ تُہۍ تہِ ٲسِو، اَسہِ ڈاکٹر صاحبان تہِ آسن، مطلب، مٔکری مَرن لوٗکھ۔ تَوَے چھُسَے وَنان، ڈاکٹر صٲبَس گژھِ کَرُن عزت۔ اگر نہٕ ڈاکٹر آسن، اہن حظ۔ مٔکری مَرن خلق۔ ہے، بہٕ تہِ حظ چھُس ڈاکٹر صٲب تی وَنان۔ وٕچھ حظ، بیٚیہِ چھِ سٲنِس کشمیٖرَس منٛز خاص کر۔ خاص کر سٲنِس کشمیٖرَس منٛز چھُ اَکھ چیٖز گوٚمُت زیادٕ پَہن اَتھ کہِ لونڈٕ، لڑکہٕ، بچہٕ، أسۍ لوٚگ زیادٕ پَہن ڈرٛگسَس کُن۔ آ، یہِ کَتھ چھےٚ صحیح تُہٕنٛز۔ کیٛازِ تُہۍ دیٖتو نظر، مطلب، وَتَن پٮ۪ٹھ چھِ آسان یِم سٲنۍ یِم لونڈٕ بیٚہتھ۔ صُبحٲے چھِ نیران سکوٗل، مٲلِس ماجہِ چھِ آسان پَتہ۔ تِم چھِ سکوٗل۔ تِم چھِ سکوٗل۔ اللہ تعالیٰ بچٲوِن، تِم چھِ آسان غلط نشہٕ کران۔ تِم چھِ آسان باقٕے نشہٕ کران۔ تہٕ پَتہٕ چھِ وَنان مٲلِس ماجہِ، یہِ ہسا چھِ مٲلِس ماجہِ ہٕنٛز غلطی۔ مٲلِس ماجہِ ہٕنٛز غلطی چھَنہٕ۔ مول موج ما بیٚیہِ بَچَس مطلب نظرِ۔ نہ، نہ، مول موج کَرِ نہٕ سپورٹ بَچَس کِہیٖنۍ، یہِ چھُ بَچَس پانَے سونٛچُن پانَے۔ یہِ چھُ بَچَس سونٛچُن پَنُن مُستقبِلُک پانَے۔ صحیح کَتھ۔ تہٕ اَمہِ خٲطرٕ چھِ أسۍ سارنٕے وَنان، مہربٲنی تہٕ مہربٲنی کٔرِتھ پَنٕنٮ۪ن گَرَن منٛز تھٲیِو کنٹرول۔ آ، اَمہِ خٲطرٕ اگر کٲنٛسہِ تہِ زیادٕ پرابلم آسہِ، اَمیُک نمبر چھُ کیٛاہ دِتھ؟ 109، کوٗتاہ یارا؟ 10997۔ کال۔ اچھا۔ اَتھ ہسا چھُ سوٚوُرِ بنوومُت، اَمہِ خٲطرٕ چھُ آفِس۔ اہن حظ۔ تِم ہسا دِنَے ژےٚ 10,000 رۄپیہِ ؤریَس۔ 12,000، 12,000۔ بیٚیہِ ہسا دِنَے ژےٚ یہِ دوا لَگہِ۔ مُفت دوا۔ یہِ کھٮ۪ن چٮ۪ن تہِ لَگہِ، سُہ تہِ گژھِ اَمہِ کھۄتہٕ کیٛاہ فیسلٹی تھایو تۄہہِ گورمٮ۪نٛٹ؟ اللہ تعالیٰ تھٲیِن یِمو دادیو نِش بے خبر۔ اللہ آمیٖن۔ میانہِ پاک پروردگار عالمیٖنا، یِم تہِ ہسپتالن منٛز بٮ۪مار چھِ، گرن منٛز بٮ۪مار چھِ، یا کُنہِ تہِ جایہِ بٮ۪مار چھِ، پروردگار عالمیٖنا شفایہِ کٲمِل بخش۔ یا اللہ آمیٖن۔ تہٕ یِمن ڈاکٹر صاحبان ہُنٛد تہِ تھٲیِن ٹھیٖک پٲٹھۍ، سلامت پٲٹھۍ، اَسہِ تہِ تھٲیِن صحت سلامت پٲٹھۍ۔ یا اللہ آمیٖن۔ باقٕے یِم لوٗکھ چھِ أنٛدۍ پٔکۍ، یِمن تہِ تھٲیِن صحت سلامت۔ یا اللہ آمیٖن۔ باقٕے وَسَلام۔ ہاں؟ تُہۍ نیروا؟ ہاں؟ ہے، وَن سا کیٛاہ؟ بیٚیہِ چھا کینٛہہ؟ وٕچھِو، بیٚیہِ ہا ٲسۍ صُبحٲے وۄتھان۔ اچھا۔ أتی ٲسۍ اَتھٕ بُتھ چھَلان۔ اچھا۔ نٮ۪ماز ٲسۍ پَران، نٮ۪ماز ہا چھِ تھوٚد۔ اہن حظ۔ نٮ۪ماز ٲسۍ پَران، بیٚیہِ سرٛان وان کران، صفٲیی تھٲیِو پنٕنٮ۪ن گرو منٛز، بیٚیہِ تھٲیِو پنٕنٮ۪ن پانَن صفٲیی۔ مگر ڈاکٹر صٲب، ژےٚ نہ حظ ووٚنُتھ نہٕ مےٚ، مطلب، کھیوٚن کَرُن کیٛاہ چھُ آسان؟ ایا، کھیوٚن کَرُن۔ اہن حظ۔ کھیوٚن گٔے کیٛاہ؟ وٕچھ سا یارا، ژۄچر چھی بنٛد۔ آنٛچار چھی بنٛد۔ بَڑٕ ماز چھُ یَلہٕ، بَڑٕ ماز چھُ یَلہٕ۔ بَڑٕ ماز چھُ یَلہٕ۔ آز حظ چھِ ژٕ وٕچھان، آز حظ چھُ موٚکُر تاران نیٚبرٕ۔ اَدٕ گُر کھٮ۪تھ، ژٕ کھٮ۪تھ گُر ماز، گُر ماز کھٮ۪تھ۔ اَسہِ کیٛاہ گوٚو؟ سٲنِس کشمیٖرَس کیٛاہ گوٚو؟ یہِ میٛادٕ دود کیٛازِ آو عام؟ کوٗتاہ گوٚبرا؟ یہِ انفیکشن کیٛازِ گوٚو عام؟ واریاہ کیٛازِ؟ ہے، گۄڈٕ وَن۔ یوٗت تیوٗت کر پرہیز۔ ژٕ بچکھ نا نَرِ وَرٲے۔ کُس؟ ژٕ۔ ہے، اگر ژٕ گُرۍ ماز کھٮ۪کھ، ژٕ نَوَکھ دۄہ کھۄتہٕ دۄہ۔ ہے، نیرکھ پانہٕ۔ کوٗتاہ؟ اہن حظ۔ بیٚیہِ چیٚیہِ زِ گرٛٮ۪کہٕ وِزِ۔ گرٛٮ۪کہٕ وِزِ۔ ہاں، اوٗرۍ یَو۔ پاپَس نِش گژھ۔ گژھ، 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 تہٕ چلو۔ پاکو۔ اہن حظ۔ ڈاکٹر صٲب۔